ہے، دِتَے چایہِ کَپا، یہِ چھِ کران فون، مےٚ گوٚو ژیر وۄنۍ۔ چایہِ کَپا اَکھ پھِرتَے، کامہِ چھُم گژھُن۔ صُبحہِ پٮ۪ٹھ ژٲرِتھ ژےٚ مغٕز چاے چاے۔ کیٛاہ کَرٕ بہٕ وۄنۍ؟ بہٕ چھَس پانہٕ بٮ۪مار۔ ہے، ژٕ کر چھَکھ آسان نہ ٹھیٖک؟ ژےٚ یَنہٕ مےٚ خانٛدر کوٚر، تَنہٕ چھَکھ ژٕ بٮ۪مارٕے۔ خبر ژٕ کوٗتاہ چھُکھ مےٚ لاگان؟ آز گوٚو مےٚ ہفتہٕ بٮ۪مار۔ ہے، وۄنۍ دِکھٕ چایہِ دام کِنہٕ بہٕ گژھٕ فاقے تیٚلہِ؟ چایہِ دام، چایہِ دام۔ ہتہِ چیوٚو۔ اَتھ ہا چھُ نوٗنہٕ قہر۔ ژھُنے ترٛٹھ خۄدایا، دفع گژھ ییٚتہِ۔ اَتھ کُس نوٗن؟ ژےٚ چھِ خبر کیٛاہ ہیٖٹھ آسان۔ یہِ چھِ۔ خبر کٔمۍ کوٚر آز فون واریاہ کٲلۍ۔ ہاے بٲے جان کران فون۔ ہیلو۔ السلام علیکم۔ السلام علیکم بٲے جان، ٹھیٖک چھُکھا؟ ٹھیٖک پٲٹھۍ، دیٖدی ٹھیٖکٕے چھکھا؟ آ، اَصٕل پٲٹھۍ، ژٕ چھُکھا ٹھیٖک؟ بس ٹھیٖک پٲٹھۍ۔ بیٚیہِ چھا ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، کَتہِ چھُکھ؟ بہٕ چھُس آز یَپٲرۍ تُہنٛدسٕے گامَس کُن۔ آز یِمَے بہٕ شامَس، دِمہٕ بہٕ نظرا اوکُن یِمَے بہٕ۔ ژٕ کر آوُکھ گرٕ بٲے جان؟ ییٚکیٛاہ ہسا گٔے 5-6 دۄہ آمتِس۔ اچھا، اچھا، ٹھیٖک، ژٕ کَتہِ چھُکھ؟ بہٕ چھُس تُہنٛدسٕے گامَس منٛز یور بۄن کُنَتھ اوسُس، کامہِ رژھا ٲسٕم مےٚ، آز یِمَے بہٕ نظرا اوکُنٕے۔ چلو ٹھیٖک چھُ، بھابھی یی نا، بھابھی تہِ أنۍزِہَن سۭتۍ۔ اگر بھابھی اَنَن نہٕ ییٚمہِ چکرٕ کینٛہہ، بیٚیہِ چکرٕ اَنَن بہٕ بھابھی سۭتۍ۔ چلو، چلو، ٹھیٖک چھُ، اَدٕ سا بیٚہہ، اَدٕ سا بیٚہہ، تیٚلہِ یی ضروٗر۔ اَدٕ کیٛاہ، کینٛہہ پرواے چھُنہٕ، بہٕ ووتُس شام تام۔ اوہ، اوزی بھائی۔ آز بنٛدٕے۔ بہتر کیٛاہ سا کرے بہٕ کٲم، بہٕ دِمے اَندر کُن نظرِ، چھا اَتہِ کانٛہہ کِنہٕ نہ۔ بٔلی، کیٛاہ پتہ یہِ بٲے جان کوٚت ووت، مگر یِمو ٹولو أنۍ حظ بہٕ زہر کھٮ۪نَس خۄدایَس پتھ۔ کیٛاہ پتہ کوٚت ووت یہِ؟ زہر کھٮ۪نَس أنۍ حظ، آز پیوٚو دُہُک کِچن چھلان خۄدایَس پتھ۔ اوہ خۄدا، کیٛاہ کرٕ بہٕ وۄنۍ زہر کھٮ۪نَس؟ السلام علیکم۔ السلام علیکم۔ وعلیکم بٲے جان، السلام۔ ٹھیٖک چھُکھا؟ پٲٹھۍ، اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُکھا؟ اَصٕل پٲٹھۍ۔ بٲے جان چھا ٹھیٖکٕے؟ کَتہِ چھُ بٲے جان؟ سُہ حظ چھُ کامہِ گوٚمُت۔ اچھا، کامہِ چھا گوٚمُت؟ اَژھ اَندَر، اَژھ اَندَر، بہٕ اَنَے چاے، تھوٚکمُت آسَکھ۔ بہٕ اوسُس ییٚتھۍ سایڈَس، ووٚن مےٚ نظرا دِمَے، مےٚ ٲس کامہِ ہنا یورٕ ہُم، مےٚ دِمَے نظرا اوکُن۔ کینٛہہ چھُنہٕ، ٹھیٖک۔ باقٕے چھا صحت بدن ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اوٚن مےٚ زُو، کہِ بہٕ اَنَے چاے، بِہِو۔ زوٗن دیُن أمِس بایَس، أمِس آسہِ سردی لٔجمٕژ وَلہٕ۔ یہِ نِموس چایہِ کَپ۔ آ بھیا، ووٚن مےٚ زُو پَنُن، تُل چاے، تُل۔ کیٛاہ تُلہٕ بہٕ؟ ژٕ کٔرٕتھ سختی بٔلۍ چایہِ ہٕنٛز۔ ہے نہ، مےٚ کُس سختی؟ چاے یاوٕ، مےٚ چاے ووٚن یِتھَے پٲٹھۍ۔ ووٚن مےٚ زُو بیٚیہِ، بھابھی کیٛاہ زٔنۍ تھَنہٕ سۭتۍ؟ بھابھی کیٛاہ سا ٲس آوٕر ٲس گَرِ، واریاہ کٲم چھِ آز تہِ گَرِ پٮ۪وان، کیٛاہ کَرو وۄنۍ؟ آ، ٹھیٖک، آز بِزی ییٚتی وٕنہِ راتَس تہٕ۔ نہ، آز چھُنہٕ ٹایم کینٛہہ۔ نہ، ہُتہِ چھُنہ یِوان ژیٖرۍ کامہِ پٮ۪ٹھ، تَمے موٗجوٗب، آ۔ ژیٖرۍ چھُ یِوان، وۄنۍ یِمو 2-4 دۄہہِ، یِمو دِمو نظرا بیٚیہِ۔ ہَتو آز آکھ سا ژوٗرِ۔ بٲے جان تہِ آسہِ ییٚتی۔ آز آکھ ژوٗرِ وَہٕے بھیا۔ اچھا، تُہۍ کیٛازِ مان ژٕ ییٚتہِ لٔگتھٕے لٔگتھٕے آسان کٲم کار کران لٔگۍ مٕتۍ؟ وَن وۄنۍ کیٛاہ کَرو بھیا، تَمہِ دۄہ آو نہٕ تۄہہِ ییٚمہِ گَرٕ وَرٲے کٕہٕنۍ گَرٕ اَتھِ۔ یِہوٚے ییٚتی ژٕ وٕچھ، ییٚتہِ چھِ مُصیٖبت۔ وۄنۍ کیٛاہ وَنَے بہٕ ژےٚ؟ اچھا۔ وۄنۍ ووٚن مےٚ زُو پَنُن، وۄنۍ لَگہِ کُنہِ ساتہٕ آرام سۭتۍ یِمَے بہٕ تور۔ اچھا۔ تٔتی کَرو پَتہٕ کَتھ پَتہٕ۔ چلو، کینٛہہ پَرواے چھُنہٕ تہٕ وۄنۍ نیرَے بہٕ، ہاں؟ تُل چاے تہٕ چیٚو چاے۔ بَس چاے چیٚیَم نا وۄنۍ بَس۔ چلو، اَدٕ اَدٕ نیر خۄدایَس۔ وۄنۍ یِمَے نہٕ ییٚتی بیٚہہ گۄڈٕ۔ بَس شُکریہ۔ وۄنۍ نیرَے بہٕ وٕنکیٚنَس نہٕ کینٛہہ، بیٚیہِ ساتہٕ یِمو۔ وۄنۍ أنۍزِ تیٚلہِ بھابھی تہِ سۭتۍ، ہاں؟ کینٛہہ پَرواے چھُنہٕ، یِمو۔ تِہُنٛد چھُ لول آمُت تَمے موٗجوٗب۔ کینٛہہ پَرواے چھُنہٕ، یِمو۔ چلو، اَدٕ حظ۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ بشارت صٲب، ٹھیٖک چھِو حظ؟ شُکُر رۄبَس کُن۔ بیٚیہِ چھُوا گرٕ بار ٹھیٖک؟ کڑا پہرا پہرا۔ مےٚ بوٗز اوترٕ ژےٚ چھُے خانٛدرا وانٛدرا کوٚرمُت وۄنۍ۔ ہے، کیٛاہ کَرو؟ خانٛدر۔ مِٹھٲیا تہِ کھیوٚوُتھ نہٕ کِہیٖنۍ۔ نہ حظ، ژٕ نَے سَمکھیٛاکھٕے نہٕ کُنہِ، مےٚ آسہِ ہا مےٚ کھیوٚمُت۔ فرصتٕے نہ سا یِوان دُنیہُک آوریار۔ ہے، وٕنکیٚنَس چھِ مےٚ تہِ۔ وۄنۍ چھُکھا ٹھیٖکھٕے؟ شُکُر، شُکُر۔ وٕنکیٚنَس چھُم مان ژٕ ایمرجنسی رژھا تہٕ اَکہِ دۄیہِ دۄہہِ یی توٗرۍ، تٔتی کَرو مُلاقات، ہا؟ چلو، اِنشاء اللہ یِمو کُنہِ ساتہٕ یی فرصت۔ باقٕے چھُکھا ٹھیٖک؟ شُکُر، ژٕ کوٚت درٛامُت؟ خانٛداری چھا ٹھیٖکھٕے؟ ہے، ٹھیٖکھٕے حظ چھُ، وۄنۍ کیٛاہ کَرو؟ مےٚ ہسا ٲس کامہِ رژھا ییٚتی تہٕ اوٗرۍ اوسُم گژھُن۔ اچھا، ژٕ کَرَکھ کٲم، اَکہِ دۄیہِ دۄہہِ یی چکرا کَرَکھ یہِ کُنَتھ۔ وَلہٕ اِنشاء اللہ، فرصت یی کُنہِ ساتہٕ۔ اَدٕ حظ، وۄنۍ نیرَے، ہاں؟ آز گوٚو واریاہ کال مامَن ہُنٛد گژھنَس۔ مامَن تہِ کوٚر خانٛدر۔ مےٚ آیہِ نہٕ فرصت سالَس گژھنَس کینٛہہ۔ تہٕ وٕچھے بہٕ مامٕے کِتھ چھِ، بیٚیہِ چھا مام ٹھیٖکٕے۔ یورٕ بجے 3، وۄنۍ گژھِ ژیر، بہٕ نیرَے پانہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ شُکُر خۄدایَس۔ ژٕ کوٚت درٛامُت؟ بہٕ گژھٕ یورٕ مامَن ہُنٛد۔ ژےٚ کُس گٔے مام؟ یہِ بشارت صٲب۔ اَکھ چھُ درٛایَس بہٕ تہِ توٗرۍ۔ مےٚ بوٗز کیٛاہ تام خانٛدرا چھُن کوٚرمُت۔ اہن حظ، خانٛدر چھُن اوترٕ ٲسۍ ہمکھیان، مگر جلدی منٛز اوس۔ کٲم آسہِ اَسہِ۔ پتہٕ دَپیٛامَس، مِٹھٲیا کھٮ۪تھ ژےٚ خانٛدرا کوٚرُتھ، دوٚپُن، بہٕ چھُس وٕنکٮ۪س جلدی منٛز، ژٕ ییٖزِ توٗرۍ کُنہِ ساتہٕ۔ کٲم حظ آسہِ اَسہِ کینٛہہ۔ وۄنۍ آز کَتٮ۪تھ بَسان؟ گۄڈٕ اوس بَسان تَتہِ ہیٚرمہِ سایڈٕ تہٕ تَتہِ اوس مےٚ پَتہ، وۄنۍ آز کَتٮ۪تھ؟ آز چھُ اوسمُت بۄنٕے پَہمَتھ۔ اچھا۔ وۄنۍ خانٛدارنہِ چھِ سا ٹھیٖکٕے؟ آ، شُکُر خۄدایَس۔ خانٛدرَس کٔژ دۄہ گٔیَس؟ گٔیَس حظ یِہوٚے 5-6 رٮ۪تھ۔ اچھا۔ ژٕ درٛاکھا توٗرۍ؟ اہن حظ، بہٕ درٛاس توٗرۍ۔ وَلہٕ یِکوَٹَے پَکو تیٚلہِ، ژےٚ ٲسی پَتہ کَتھ چھُ بَسان۔ اہن حظ، مےٚ حظ چھِ پَتہ، وَلہٕ حظ تیٚلہِ۔ وَلہٕ، وَلہٕ۔ وَلہٕ حظ۔ السلام علیکُم مامی۔ السلام علیکُم۔ وعلیکُم السلام۔ ٹھیٖک چھا؟ وَلہٕ پٲٹھۍ۔ ٹھیٖک پٲٹھۍ چھُو حظ؟ اَصٕل پٲٹھۍ حظ؟ وٕچھ، بشارت صٲب کَتہِ حظ؟ سُہ حظ اوٗرۍ کامہِ پٮ۪ٹھ۔ مام کَتہِ؟ کامہِ پٮ۪ٹھ، بوزان چھُکھ نا اَکہِ لَٹہِ؟ ووٚنُم نا أمِس کامہِ پٮ۪ٹھ چھُ۔ سُہ سَمکھیٛام اوترٕ حظ، مےٚ بوٗز خانٛدرا چھُن کوٚرمُت، وۄنۍ آیاس بہٕ یور یَپٲرۍ، مےٚ دوٚپ مُبارکا کَرُس۔ سُہ کَتہِ چھُ؟ سُہ حظ چھُ کامہِ پٮ۪ٹھ گوٚمُت۔ بیٚیہِ چھُو حظ ٹھیٖک؟ اَہَن حظ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ کیٛاہ کَرو گوٚبرا؟ بہٕ حظ اَنہٕ یِمَن چایہِ کَپ، بہٕ چھَس تِژھ بٮ۪مار، بہٕ چھَس نہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ بٮ۪مار چھُو حظ؟ اَہَن حظ۔ کَتھ چھِ دود؟ کَلَس، نَرٮ۪ن زَنٛگَن۔ یہِ بشارت صٲب۔ دوا أنۍ زِ۔ تَلہٕ کرٛٮ۪کہٕ مہٕ دِ، لوٚت لوٚت آس کَتھ کَران۔ تُہُنٛد خاندانٕے چھُ یُتھُے گۄڈٕ کیٛاہ تام کرٛٮ۪کہٕ بَلاے چھُ دِوان۔ یہِ کَر حظ یی بشارت صٲب؟ کیٛاہ پَتہ، ژیٖرۍ تام، سُہ حظ ژیٖرۍ واتان۔ ژیٖرۍ چھِ حظ یِوان؟ اَہَن حظ۔ تیٚلہِ گژھِ ژیٖرۍ گوٚبرا، أسۍ نیروا؟ بَس حظ تیٚلہِ۔ ژٕ ما بیٚہہ ییٚتی تہٕ بہٕ نیرٕ، مےٚ چھِ کٲم۔ یِکوَٹَے حظ پَکو، پَتہٕ یِمو یِکوَٹَے۔ اَدٕ ژےٚ چھُے مام، ژٕ ہٮ۪کَکھ بِہِتھ تہِ۔ مام حظ یی وۄنۍ ژیٖرۍ تہٕ۔ بیٚیہِ حظ یُتھُے سُہ، تُہۍ چھِو حظ تٔمِس قریٖبی دوس؟ اَہَن حظ، سُہ چھُ مےٚ یار۔ ہے، یہِ چھُ مامَس دوس۔ ژٕ کر اَکھ مِنٹ گۄڈٕ ژھۄپہٕ۔ ژےٚ چھے حظ پَے؟ تٔمِس ٲس وَنان، دَپ، ژٕ کیٛاہ چھُکھ اوٚڑُے آسان دَزان صُبحٲے چایہِ پٮ۪ٹھ تہِ نیٛاے، بَتہٕ کھیٚنہِ وِزِ گوٚو الگٕے نیٛاے، تٔمِس چھِ نوٗن زیادٕ کَم چھُس۔ اچھا، اچھا۔ وَلہٕ حظ، اگر مےٚ سَمکھیٛا بیٚیہِ تہٕ بہٕ وَنَس، وۄنۍ بیٚہما بہٕ ییٚتی، سُہ یی خبر کر۔ سُہ حظ چھِ یِوان ژیٖرۍ، اَہَن حظ۔ وَلہٕ سا گوٚبرا، نیروا تیٚلہِ؟ کِنہٕ ژٕ ییٚتی بیٚہکھ مامہٕ سٕنٛدِ؟ ہے، مام نہ سا چھِی نہٕ ییٚتہِ مَزٕ۔ اَدٕ مامی چھے نا ییٚتی؟ مام کَتہِ چھُ ییٚتہِ؟ یہِ چھُ لاگان بٕتھِ کرٛٮ۪کھ۔ اَدٕ سا وَتھ تیٚلہِ نیرو، بہٕ تہِ نیرَے۔ بَس سا۔ اوس سَخ مجبوٗری چھَم۔ یہِ چھِ تھاوان گۄڈٕ کالہٕ بٮ۪نتھٕرَن أنِتھ، صُبحَس گٔیَس دوس یار کُم تام۔ اوس اَسہِ یہِ ژور أچھ کٔرِتھ آمُت اَکھ۔ بہٕ نہٕ پوشان ییٚتہِ پنٛنِس پانَس چھَس نہٕ، تہٕ وۄنۍ کَرَس بہٕ یِمَن بٮ۪نتھٕرَن، بابتھٕرَن، یِمَن دوستَن۔ مطلب، بہٕ ہاوَے مےٚ تہِ تَگہِ وۄنۍ لاگُن یِتھ پٲٹھۍ باقٕے زَنہِ چھَنہ لاگان، یِتھَے پٲٹھۍ لاگہٕ بہٕ أمِس وۄنۍ ڈۄنٛگرٕ ٹھٲر یِنہٕ دِتھ ژٕ۔